لایِک یِم زَدٕ ہی گٔمٕتۍ أکِس دۄن پھوٗلَن، کیٛازِ یِمَن چھُ گگُر اوسمُت مَتیومُت۔ وۄنۍ وٕچھو کیٛاہ کَروکھ یِم، یِم شیرَوکھ تیٚلہِ دٔرتھٕے۔ اللہ تعالیٰ ہَس کُن۔ وٕنہِ تہِ چھِ ٹماٹر پنٕنۍ گَرِ نیران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I hope میری یوٹیوب فیملی سب ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آج میں پھر سے کھیتی میں جا رہی ہوں۔ نومبر کا مہینہ چل رہا ہے، اس سے پہلے بھی میں نے آپ لوگوں کے ساتھ ویڈیو شیئر کیا تھا، اس میں بھی ہم نے سبزی لے کے آئی تھی کھیتی سے، اور آپ لوگوں نے بولا تھا یہ آج کا ویڈیو ہے ہی نہیں۔ أسۍ چھِ ایٚکچُؤلی آرم کٲم کران، اَسہِ چھِ آسان کنٹِنیوٗ سبزی وارِ منٛز۔ وۄنۍ چھِ اَسہِ آنٛچار مۄکلو بٔرِتھ، وۄنۍ چھِ وارِ منٛز پھوٗل گوبی تہٕ بنٛد گوبی، بیٚیہِ چھِ مُجہِ گۄگجہِ، بیٚیہِ چھِ دانہِ وَل۔ آز چھِ اَسہِ تی کَڑُن، فی الحال کَڑو أسۍ پھوٗل گوبی تہٕ بنٛد گوبی، بیٚیہِ کَڑو دانہِ وَل، باقٕے مُجہِ گۄگجہِ تھاوو فی الحال تٔتی، تِم چھِ وۄنۍ لۄکچہِ۔ کیٛازِ نومبرَس منٛز تہِ چھِ سبزی آسان، آرمَن چھِ ؤری کِس ؤریَس وارِ منٛز سبزی آسان۔ تۄہہِ اوسوٕ اوترٕ کِس ویٖڈیوَس منٛز تہِ ووٚنمُت، یہِ چھُنہٕ أزیُک ویٖڈیو کِہیٖنۍ، سُہ تہِ اوس نومبرُک ویٖڈیو۔ تہٕ أزیُک ویٖڈیو تہِ چھُ نومبرُک۔ تۄہہِ ہاومو بہٕ وارِ منٛز، اَسہِ چھُ آنٛچار ہاکھ مۄکلومُت کٔڑِتھ۔ أڑِس وارِ چھِ اَسہِ صفٲیی کٔرمٕژ تہٕ أڑِس چھِ کَڑنَے۔ یَتھ وارِ منٛز چھُ اَسہِ فی الحال بنٛد گوبی تہٕ پھوٗل گوبی ییٚتٮ۪س، تہِ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ اَسہِ چھا وارِ منٛز آز۔ بہٕ تہِ آیَس، مےٚ کیٛازِ ووٚنوٕ یُن وارِ منٛز؟ تۄہہِ کٔڑِو نا پانَے۔ سٲری کٔڑتھٕے سا؟ مےٚ باسان وُنہِ نیرِ ڈسمبرُک رٮ۪تھ تہِ۔ اَڑٮ۪ن ہا چھَس بَننٕے موما۔ مےٚ باسان یِم روزَن ڈسمبرَس منٛز تہِ ییٚتی۔ یِمَن پیٚیہِ نا مگر شُہ۔ شُہ سۭتۍ گژھن خراب، نَتہٕ روزہَن۔ اَڑٮ۪ن چھےٚ بَننٕے وُنہِ۔ یِم حظ کٔڑوا سٲری؟ بنٛد گوبی؟ یہِ اوس تَتہِ پھوٗل گوبی وول، یہِ اوس أر۔ یہِ اوس پھوٗل گوبی أر۔ مما، ٹماٹر تہِ چھِ؟ فی الحال تُلہٕ بہٕ ییٚتھۍ منٛز تہٕ۔ شُکُر اللہ تعالیٰ ہَس کُن، وٕنہِ تہِ چھِ ٹماٹر پنٕنۍ گَرِ نیران۔ سٲری چھِ ویٖڈیو وٕچھان، تو پَتہٕ چھِ وَنان، یہِ چھُنہٕ أزیُک ویٖڈیو کینٛہہ۔ تُہۍ وٕچھِو، وٲر چھِ آز خٲلی۔ اَتھ منٛز ییٚتہِ چھِ اَسہِ آز ٹماٹر ییٚتِس، بیٚیہِ چھِ پھوٗل گوبی تہٕ بنٛد گوبی۔ باقٕے وٲر سٲرٕے صاف کٔرِتھ۔ وۄنۍ وٕچھو کۭتیٛاہ ٹماٹر تہِ نیرَن۔ أڑ پھوٗل گوبی یی کَڑنہٕ، أڑ روزِ ڈسمبرَس تامَتھ، کیٛازِ یِمَن چھِ وۄنۍ بَننَے، توٚتام بَڑَن یِم تہِ۔ مٔمی چھَنہٕ یِمَن ٹماٹرَن خٲطرٕ فُد تہِ اوٚنمُت یہِ سۭتۍ۔ وۄنۍ تُلہٕ بہٕ فی الحال تھاوٕ بہٕ ٹھیلَس پٮ۪ٹھ، تَمہِ پَتہٕ کَرٕ بہٕ فون گَرٕ بیٚنہِ، سۄ اَنہِ پَتہٕ فُد، تَمہِ پَتہٕ وٕچھو۔ وٕنہِ چھِ یَتھ واریاہ ٹماٹر، وٕچھو کۭتیٛاہ نیرَن۔ یِمَن چھِ وٕنہِ تہِ ٹماٹر پٮ۪ٹھ، مگر یِم چھِ نیٖرۍ، یِم پَپَن نہٕ وۄنۍ کینٛہہ۔ وٕنہِ چھِ روزان یِم یِتھَے پٲٹھۍ۔ کَڑو ٹماٹر کُلۍ بہٕ نٮ۪بَر۔ مما، ٹماٹر کِلوٗ اَکھ زٕ تُلہِ مےٚ وۄنۍ۔ اَتھ حظ چھِ واریاہ وٕنہِ ٹماٹر، مگر یِم پَپَن نہٕ وۄنۍ۔ مےٚ اَتھ چھِ ٹماٹر وٕنہِ واریاہ، وۄنۍ کَتہِ پَپَن یِم؟ وۄنۍ شُہ پٮ۪وان۔ وۄنۍ چھِم ٹماٹر کُلۍ نٮ۪بَر کَڑٕنۍ تہٕ۔ شُکُر اللہ تعالیٰ ہَس کُن، وٕنہِ تہِ چھِ نیران پنٛنہِ وارِ منٛز ٹماٹر۔ یَتھ زٔمیٖنَس اوس ہاکھ، سُہ تہِ کوٚڑ نٮ۪بَر۔ اَتھ حظ چھِ ٹھیٖک، ییٚتہِ چھِنہ کانٛگٕر أمِس سۭتۍ۔ اوہ، اوہ۔ اوہ، اوہ۔ ٹھنڈی چھِ واریاہ زیادٕ۔ آز چھِ سٲنۍ وٲر خٲلی، کیٛازِ وَنٛدَس منٛز چھِنہٕ آسان سبزی زیادٕ وارِ منٛز کینٛہہ۔ وۄنۍ ترٛاوو اَتھ پٲش، پَتہٕ تُلون، تَمہِ پَتہٕ کَروس بیٚیہِ سبزی، اِنشاء اللہ۔ ژٕ چھُکھا پھوٗل گوبی کَڑان مَما کِنہٕ بَنٛد گوبی؟ کانٛگٕر آسہِ نا سۭتۍ أنمٕژ؟ اَتھ حظ چھِ ٹھیٖک۔ کانٛگٕر تہِ تَپہٕ ہا، کٲم تہِ کَرٕ ہا۔ ژٕ وٕچھ ہوا کوٗتاہ چھُ۔ آز چھِ سٲرٕے وٲر خٲلی۔ اَتھ چھِ وۄنۍ پٲش تہِ ترٛاوٕنۍ۔ کَڑوس نہ پھوٗل گوبی تہٕ بَنٛد گوبی سٲری، تَمہِ پَتہٕ ترٛاووس۔ پَتہٕ دانہِ وَل تہِ چھا کَڑٕنۍ ہۄتھ وارِ منٛز؟ دانہِ وَل خٲطرٕ چھُ اوٚنمُت کینٛہہ؟ مۄکلاو ژٕ تام پھوٗل گوبی تہٕ بَنٛد گوبی أتھۍ کَڑو۔ ما ژٕ تھٲوتھا ییٚتی بَنٛد گوبی کٔڑِتھ؟ اچھا۔ ییٚتٮ۪تھ چھُ یہِ کوٚڑمُت کِنہٕ نہ؟ نہ، یِم چھِ کٔڑِتھ۔ बहुत सारे व्यूअर्स ने बोला था ये आज का वीडियो नहीं है, इससे पहले मैंने वीडियो जो शेयर किया था आप लोगों के साथ। आज भी नवंबर है, एंडिंग नवंबर, अब दिसंबर भी आने वाला है। तो शुक्र अल्लाह ताला का, आज भी हमारी खेती में सब्ज़ी है, थोड़ा सा है, ज़्यादा नहीं, फूल गोभी और बंद गोभी है, बाकी तो पूरी खेती तो खाली है, आप लोगों को दिख रहा होगा। यहाँ पे तो बहुत सारी सब्ज़ी थी, हमने सारी सब्ज़ी निकाल दी। یَتَتھ اوس یہِ ژھۄٹھ، یہِ چھِ اَسہِ زولمُت، وۄنۍ چھِ اَتھ یہِ پٲش ترٛاوٕنۍ، تَمہِ پَتہٕ کیٛاہ چھِ وَنان اَتھ، وایو أسۍ یہِ۔ تہٕ شُکُر اللہ تعالیٰ ہَس کُن، وٕنہِ تہِ چھِ نیران ٹماٹر کُلۍ چھِ وٕنہِ گرٛیٖن، تۄہہِ آسنو یِم اَتھِ لَگان، یِم چھِ وٕنہِ گرٛیٖن، یِمَن چھِ وٕنہِ ٹماٹر تہِ پٮ۪ٹھ۔ مگر وۄنۍ چھِ ٹایم تہِ مۄکلیو یِہُنٛد، وۄنۍ گژھن نہٕ یِم ٹماٹر وۄزٕلۍ کِہیٖنۍ، یِم چھِ وۄنۍ نیٖلی۔ ٹھنڈی چھِ واریاہ، موسم چھُ خراب، شاید روٗد ما پیٚیہِ، شیٖن تہِ ہیٚکہِ پٮ۪تھ، اَتھ ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ، پَنُن چھُس ٹایم آز۔ وۄنۍ چھِ مےٚ تۄہہِ سۭتۍ یہِ اَکٕے کَتھ شِیر کَرٕنۍ، واریاہ ویٖوٲرسو اوس ووٚنمُت، یہِ چھُنہٕ أزیُک ویٖڈیو کِہیٖنۍ، سُہ تہِ اوس نومبرُک ویٖڈیو، تِمَن اوس نہٕ بِلیٖو گژھان کِہیٖنۍ تہِ، تَتھ کیٛاہ کَرٕ بہٕ، شاید چھِنہٕ تِمَن وارِ منٛز نومبرَس تامَتھ سبزی آسٲنی، سانہِ وارِ منٛز چھِ نومبر ڈسمبرَس تامَتھ سبزی آسان، شُکُر اللہ تعالیٰ ہَس کُن۔ بیٚیہِ یِم تہِ آرَم کٲم کَران چھِ، أسۍ چھِ آرَم کٲم کَران، تَوَے چھِ سانہِ وارِ منٛز سبزی آسان وٕنہِ تہِ۔ تو اسی لیے میں نے ان لوگوں کے لیے دوبارہ ہی ویڈیو بنایا نومبر میں ہی، اور ان لوگوں کو بھی میں دکھانا چاہتی ہوں، ہماری کھیتی میں آج بھی سبزی ہے۔ ہم محنت کرتے ہیں اور اوپر والا اس محنت کا پھل بھی دیتا ہے، شکر اللہ تعالیٰ کا۔ وۄنۍ چھِ أڑۍ پھوٗل روٗدۍ ییٚتہِ منٛز، بنٛد گوبی پھوٗل گوبی روٗدۍ ییٚتی، یِم چھِ وۄنۍ لۄکٕٹۍ، یِم تہِ بَڑن، باقی نی اَسہِ گَرٕ۔ یِمَن چھِ تھوڑا ییٚکیٛاہ یِم زَدٕ ہی گٔمٕتۍ أکِس دۄن پھوٗلَن، کیٛازِ یِمَن چھُ گگُر اوسمُت مَتیومُت۔ وۄنۍ وٕچھو کیٛاہ کَروکھ، یِم شیرَوکھ تیٚلہِ دٔرتھٕے۔ باقی پھوٗل گوبی چھِ سٲری صاف، گگرَن کیٛاہ ہٮ۪کو ؤنِتھ۔ مٔمی پاپہٕ گٔے بیٚکِس وارِ منٛز، تَتہِ چھِ دانہِ وال، تِم اَنَن کٔڑِتھ۔ ٹھنڈی تہِ چھِ واریاہ، وۄنۍ نیرو گَرٕ، کیٛازِ موسم گوٚو واریاہ خراب، ہوا چھُ واریاہ، اَتھ گٔے واریاہ ٹھنڈ۔ تو اب میں ممی پاپا کا ویٹ کر رہی ہوں، جب تک وہ آئیں گے تب تک میں یہاں پہ ریسٹ کروں گی اور پھر اس کے بعد ہم گھر نکلیں گے۔ آج کا ولاگ اگر اچھا لگا تو آپ لوگ چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ضرور پریس کرنا۔ اور آپ لوگ میری ویڈیوز کہاں کہاں سے دیکھ رہے ہو، کمنٹ میں ضرور بتانا۔ چلو، اب نیکسٹ ویڈیو میں ملاقات کرتے ہیں ایک اچھی ویڈیو کے ساتھ۔ تب تک کے لیے اللہ حافظ۔